من استهدى وحدا ومن توكل عليه كفى ومن أقبل إليه آوى وأشهد أن لا إله إلا الله وحده لا شريك له شهادة عبد آمن بربه وأشهد أن سيدنا ونبينا وحبيبنا محمدا عبده ورسوله اللهم صل وسلم عليه وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في كتاب الحكيم فأعوذ بالله من الشيطان الرجيم واعبد ربك حتى يأتيك اليقين وقال عليه الصلاة والسلام إنما الأعمال بالخواتيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تؤاخذنا إن نسينا أو أخطأنا ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين آمين يا رب العالمين حمد ثنا بے درود سلام پت اس آیت کریم تلاوت کور یا حدیث مبارک بیان کور یمن مس بیان کرنے یوان مسلمان با ایمان یہ گز ہمیشہ روزن ایمان پہ قائم یم احکام دن آئی یمن احکام روز یہ تعمیل کران کہ انسان سن خبری بعض اوقات آس سگر یا سمجھ خطر آخری گر آس اگر ام وقت آس کن بدل دین چی نبر کن کام مز مشغول یا کن مخالفت مز مصروف نتیج نیری یت پہ سن انجام گس قیامت کی دو یہ ات پہ تل یو باسو عبد العلامہ ماتا علی پرت کا انسان چھ تل تھی پہ یت پہ سران اگر سہ مر حقس پہ سہ مر عمل صالح کران کران سہ مر نیک عمل کران کران سہ مر تت ارادس پہ رت اراد آس نتیج نیر یہ ات پہ تل قیامت کی دو اگر کان انسان درو مگر اراد اس غلط غلط اراد درو کان انسان درو ثور کرنے خاطر بعض اوقات کان درو ثور کر ام پتن وس پیوان وس پیو بن کن مود یو باسو علامہ ماتا علی یہ ات پہ تل کیا جن والا اعمال بالخواتیم عمل ہن دار مدار سو خواتم سی پہ یہ کیسا انسان اختام اس پہ کرے اگر خاتم رت گو اگر خاتم بالخیر گوس یہ کامیاب یہ سعادت مند یہ رب کائنات فلاح لبن وول نجات لبن وول وہ اگر کہ انسان ثور کر درو نتیج نیر ات مضمود ام سن انجام گو خراب گر درو بدکر ہند ارادہ درو
زلزلہ ہو یا کانہ حادثہ گو یہ مود نتیجہ درو انما الاعمال بالخواتیم یہ ات پہ تل یہ تلن ات پہ بیاکھ انسان یہ زار سندر مشغول بیاکھ غیبت سندر مشغول بیاکھ انسان کانس خلاف سہ شکر سندر مشغول ات اندر اگر کان تیت حادثہ گو بعض اوقات مکان پیوان بعض اوقات گٹ ڈل گسان بعض اوقات زلزل یوان بعض اوقات کان آسمانی بلائی نازل گسان امس خبری آسان اوے رب کائنات امس بار بار قرآن کریمس اندر حس دیوان امس رب کائنات مختلف آیاتن اندر ہچناوان ولا تموتن الا وانتم مسلمون یل تو مریو تیل مرزو مسلمان تیل مرزو با ایمان کہ اکثر یہ ام سن بعض اوقات اس کا انسان سو اس ام بروٹ خراب عملن پیٹ یا اس بدعات کران یا اس شرک کران یا اس کفریات مز مشغول مگر اگر آخری گھر امس رز گئی آخری گھر امس عمل سوالس پہ گئی یہ کامیاب اوہ انسان خبر آخری گھر کر آسس اخ نماز پڑھ خبر بیاہ نماز پڑے کن امس سمجھ شاید آخری نماز بہ نماز پڑھان مے پڑ مغرب نماز خبر یہ آخری نماز مے پڑ عشاء نماز خبر یہ آخری نماز یہ کمہ موجوب ون تاکہ یہ روز پریت لمحہ اندر مسلمان ولا تموتن الا وانتم مسلمون آخسان درو گھر نیران چھون تول کی اراد آس میں دکانس پہ گھن آس میں چھون تول کی مے گھن مالس برکت گھن ملاوٹ کر مجھے آج ملاوٹ کریں یہ کیا ملاوٹ کران یہ سمجھا شاید مجھے برکت امی سی گھن مطلب گھر یقین آس برکت دن وول حضرت اللہ جل شان یم برکت اس وچان یم نعمت اس وچان یم کتان یم چیوان من جانب اللہ اللہ تعالیٰ سن طرف اگر دنیا مزن وچو اس مجموع اگر ون یوان چھ پرت شیتر ورس آبادی دگن گسان پرت شیتر ور آبادی گسان دگن بلکہ کیش لیکن آج سے گسان چھ پنچی وری آبادی اگر از کن جائے کن ملکن اخ کرور چھ یم آسن پنچی وری آسن یم ز کرور اوتان اس شیتر ورن من گسان ڈبل وچ ون یوان آج سے گسان ان خود کم سی وقت اس مزن دگن آبادی زمین چھ سوئی کن زمین چھ بدلان اگر خوف آسے رزقک تیل گھس آسن یہ امہ بروٹ مطلب آج بروٹ شیتر وری تمہ پتہ نئی آئے دگن دگن گئی آج زمین پہ آبادی ہورے ات پہ گھس گھن دراگ دراگ وتن ات گھس کمی یہ زراعت اندر ات گھس فاقہ لگن مگر مورخین بیان کر تھی وچو شیتر وری بروٹ شیتر وری بروٹ وچ امہ دہ فاقہ لگان امہ دہ بعض اوقات نعمت آس امہ طریقہ وفور وفور میسر کی امہ طریقہ نسا اس زمین پہ تم چیز پیدا پیدا سپدان یہ آج سے وچان آج سے وچان دنیا اندر مختلف نعمت مگر تمہ دہ بعض اوقات اکہ روپے حاصل کرنے خاطر اخ زمین اخ کنال کنان یا بعض اوقات اس مشہور اس گر دو یا ہون دو یوتان ہون دو اوتان اس کنان اکس وقت امس کھریک کران یا کن لگا یوتا یہ چل ہے یوت اس زمین کرنا اکس روپیے بدل مگر گو اخ روپے اس میسر آسان اکس روپیے بدل اس کنال زمین ز کنال زمین ژور کنال زمین یہ اس اخ روپے حاصل کر مگر آز آج گھس تمہیں اعتبار یل وچو اس آج گھس لکن فاقے فاقہ لگن گھس لگن کی آبادی ہران دہ کھو اخراجات ہران دہ کھو مگر ربی کائنات سو فضل کرم
أبي ساو قرأ يوان خبر الإنسان يسأور يوان شو نو يوان شو شنو يوان خليكي يشوان رزق هات يوان أمي شو ربي كان أوري أصلا رزق لوك مو تكوت هشي كون دنيا سمس تكيا شيا دنيا سندر كارون ومس كيس مكمل أصلا يقين ربي كائن هذا سبتن يش كون دورنا ومس كيس يقين أصلا مون رزق شو ربي كائن هذا مقرر كورمت یہ کوتا چھون تول کوتا ہمیشہ برکت گسام سی پت بلکہ اگر تم حساب کری محاسب کری پانس یہ شو بے برکت علم آسان یل کا کسی خطر خیر شی آسان روب شو امسی خطر خیر آسان الجزاء من جنس العمل یہ شو قائد آک الجزاء من جنس العمل بلش جن یوان مطابق عمل اگر یہ روز چھون تولان نتیج گئے نیر امیز گئے چھوڑیر أمس گژھ یہ ہے بدل یہ مزدن أمس گژھ ہورر کین اگر روز پوری پور کنان اگر روز لوگ سدن احسانات کران نتیج دیر آت بدل من احسان بدل کر سبب کائنات أمس احسان أمس برکت دیوان أمس صحت او عافیت عطا کران أمس خبر آسان بعض اوقات یوزن چھن دورن وول چھ یا ملاوٹ کرن وول چھ یہ کمن مصیبتن نہ چھ مبتلا یہ چھ مختلف بیماریوں میں مبتلا ایک طرف یوان امس دہ روپیہ مگر بیئی طرف چھ وہ روپیہ خرچ گسان خام خس پٹن امس خام خس پٹن وہ روپیہ خرچ گسان گو یہ گو فائدہ مز کن یہ گو خسارس مز یہ گو خسارس مز یہ گو خسارس مز کیاز ام کر مخالفت آ گو یہ تو خسارس مز ہوت نش بیش دوم طرف روپیہ کائن عذاب ویل للمطففین چاہے ملاوٹ کر چاہے چھن تول چاہے چھن مین امس واد ربی کائنات سن اعلان بس نمن یہ وولس مز وول جہنمس مز اک وادی یا بیس مفت کی سخت عذاب کر گو یہ مخالفت اس تھی کانہ مخالفت کر امس آ ون ثو روزہ ہمیشہ مسلمان ولا تموتن الا وانتم مسلمون یوتن تان ذ زندہ چھک آخری لمحہ تان آخری لحظہ سان روزی مسلمان آخری لحظہ سان روزی با ایمان ہمیں چند خبریں اگر بات ہوگا اکس گھر ایمان ترو آخرس گیس ایمان نبر یہ گئے ثور کرنس منز بدکری کرنس منز سائش کرنس منز زار گنس منز شراب چنس منز کن تہ مخالفتس منز اگر اتھ اندر سن موت واقع گو یہ گو تباہ و برباد یہ خسارس مز یہ نقصانس مز ولا تموتن الا وانتم مسلمون گو یت پہ انسان مران چھ یہ قیامت کے دو ات پہ تل اپٹ سو حاجی یوزن میدان عرفات اندر وس پیو سوری پہ اونٹنی پہ پیو وس ام پہ پنی ناک زن اونٹن اس ناک امس ونان یہ اونٹن کھس امس پہ یہ گزرو فوقست ہن ناک نا ام اونٹی ترس لت گوٹ پہ سوری پہ وس امہ اونٹی پہ مگر امس کھس پن اونٹن پہ اور نتیج درو یہ گزرو مات ام پہ فرمان رسول اللہ صلی اللہ علیہ وسلم امس محرام یہ کفن کفنو امس کرو کفن ولوس کفن ولوس فنو یو باس یوم القیامت ملبیا یہ موت تلبیہ پران پران یہ موت لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک یہ روز یہ تلبیہ پران اور یہ قیامت کی تو وقت یہ تل ملبین تلبیہ پران پران تو یہ وقت قیامت کی دو تھی مبوس کرنے وقت تلن یہ زندہ کرنے یہ امس کیا امس زبان پہ لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد والنعمت لک والملک لا شریک لک یو با سوال ما مات علی یہ ات پہ تلن قیامت کی دو آخ انسان پنس پانس خود کشی کرت ما پن پان جلد بازی اندر مارا امس کتا عمل آسن پتھ کن
یہ اس دوہس رات عمل کران مگر آخری گھر اگر خراب گئیس یو با سوال امامات علی یہ ات پٹن تلنا قیامت کی دو اے پٹ میدانی کارزارس مز میدانی جہادس مز اک صاحب اک شخص اس یو زبردست مقابل کران بلکہ صحابہ کرام رضی اللہ اجمعین عرض کران یا رسول اللہ صلی اللہ علیہ وسلم فلن شخص حس جنتی یم چھ امس جنت گواہی دیوان بشارت دیوان کیا یہ حس زبردست مقابل کران امس گور زبردست مقابل مگر فرما رسول اللہ صلی اللہ علیہ وسلم ہو من اہل النار ہے یمس جنتی ونان چھو یہ ہسا گسی جہنمس یمس جنتی ونان چھو فہو من اہل النار یہ گسی جہنمس تعجب گو صحابہ کرام رضی اللہ اجمعین یہ یوت مقابل کرن یہ جان فشینی کرن یہ یتن کافر جہاں واسطے جہنم کرن کیا یہ گسی جہنمس امہ پتہ زائ یم وچھان یہ کس عمل کر امہ پتہ شخص امس روز جسمس پہ کہین تہ کان جائے یتن زخم لگ ات میدان کارزارس مز ات میدان جہادس مزن اور جہاد واریا بڑ عمل ات میدان جہادس مزن یم پن پن پان پیش کران یہ چھ آسان آسان کی مال پیش کرن سہل بدل کان چیز پیش کرن سہل مگر پن پان پیش کرن کن جائے یہ چھ آسان اتن پن پان پیش کرت پنس مام سور جسم تمام جائے انگ امس زخموں سے برت اور نتیجہ درو امس آو ناپ زخموں دگ یہ دگ دگہ کور یہ مجبور یہ پن تلوار تلان یہ قبضہ طرف زمین پہ تاوان اور پتہ پن پان اتھ پہ کھالان یوتان یہ مران ام سند روح گو قبض امہ پتہ فرما رسول اللہ صلی اللہ علیہ وسلم امہ ہسا کر خودکشی فہو من اہل النار یہ ہسا گسی جہنمس کتا عمل آس امس بے شمار عمل اور ساروی کھت بڑ عمل پن پان پیش کرن چھ سہل میدان کارزارس مز میدان جہادس مز مقابل کرن یہ اس سہل کی مگر فرما فہو من اہل النار یہ ہسا گسی جہنمس گڈ گو صحابہ کرامن تعجب رضی اللہ عنہم اجمعین مر ام پتن رود نس یہ تعجب ام پتن گو تم بدلو یہ تعجب یقینس مز کیاز ام کر ام ام کر جلد بازی ام کر ات یتھ نہ ونان خودکشی ام ہسا کر خودکشی یہ زن مخالفت اس اکھ انسان بعض اوقات ہے مے چھ نماز مے چھ روز مے کیا پرواہ چھ مگر امس خبر آسان اچانک حادثہ گسان اوے آمت ہنگ تو مگر مرنچ گھن نجات منگو ربی کائنات ہنگ تو مگر مرن نشن کیا امس موقع توبہ کرن امس موقع ربی کا نظار پار کر خبر ہوتا تم آسس کی غلطی مسنس یا غلط اراد درامت اچانک حادثہ گوس یو با سوال مامات علی یہ ات پہ تلنے قیامت کے دو ات پہ تلنا اوا امس کوشش کریں دنیا مز میون انجام گھ رت انجام گھن میون انجام گھ عمل سوالس پہ گھن او اس کیا جا ون لقنو موتاکم بلا الہ الا اللہ لقنو موتاکم بلا الہ الا اللہ یہ زن آخری وقتس بلا امس کیا پھر لا الہ اس پھر لا الہ الا اللہ تاکہ روز پران یہ روز لا الہ الا اللہ پران کہ من کان آخر کلام لا الہ الا اللہ دخل الجنہ یہ آخری کلام اس لا الہ الا اللہ امس ضمانت امس گارنٹی تم انجام گو توحیدس پہ یم سن انجام توحیدس پہ گھ یم سن انجام رب کائنات وحدانیت بیان کران کران گھ امس ضمانت یہ ہسا من اہل الجنہ یہ اچھے جنتس دخل الجنہ یہ گھ جنتس امس ضمانت لا الہ الا اللہ پہ اوے امس میتس تلقین کرن
Yusi maran şu dünyasında yaran şu. Üçün emizin ağır lağun. Hey dağma şey. Başmalıcı. Davama kek. Hey kiyasda delil. Sen başımı uydu oraya. Emiz maran emişizi lağun var ya kaçayısınız. Hey kadın suyla lağun. Yasan, yasan maran. Öşün bazı kalimatı sayı meşgul. Mar öşün dağılın. Belki aşağı olan gibi meşgul mu kırıyorsun? Ama ispariyo tu la ilahe illallah. Yer tu la ilahe illallah bari pariyo. Yeti pari la ilahe illallah. Ama sen anjam ka sirri tispet. Yeti bazı avukat ka insan kom asmaz ka san. Ama sen yeni kom asmaz ka patu dayı reti maran, tere reti maran, soy reti maran, ka vari geçit maran. Yi sual ayo Şeyh'in bazı rahimullah, hafiz rahimullah, yemeş müfti am, pur, esin Suudi Arabi ki yeter, esin pur dünya ki esin müfti am. Yemen abi sual, yusuf kom basmaz gasan şu, ama sen eğer injeksiyon karar o ki adam sunucu mu ki dünya basmaz kahve fay, işi mal yattı gasan, kamçı mı sunucu harcı gasan, işi kom basmaz gasan şu bazı avukat, Ama şimdi duhas mı gelsin sağ sıvı bir harç. Bazı akoy akoy incek şey yuvan bazı avukat leşe zayıf durup yüzdü. Dur agar asla biz injeksiyon karı bu. Kendim şunu mu faydı? Agar yuvan bayçıcı içini bulazan dünya asmaz kabili kar. Ki. Telike faydı hiç emsun. Telike az karı olsun injeksiyon ikar hos. Çünkü şeyhli bazı rahimahullah. Timan o timan zanan timan o sürebi kan elimata korumut. مگر لوگ باقین یقین دین خاطرن یا تمن تسلی دین خاطرن ایم تم سمجھن فتوہ اسمزن گرد تم جلد بازی یہ کیا امس پر ہنگ تم مارنس کیا عمومی طور اس لوگوں سوئی نظری ہے وہ کیا شبزن فائد ایم تو پرواز شنو کہ ایسا کرو کہ امزن ماہرین شامی کی بڑ بڑ ڈاکٹر بڑ بڑ حکیم تو طبیب ایسان حکم نات دیت Öz karı oyması bilecek ki masif bir hemen maşvar karı. Bu çok imkan maşvar diyeyim. Hem de bizi bulağını yıvanç. Yemişim doktorun, hakiman, tabiiman. Bıcın bıc bıc öz. Pur Suudi Arabistan'dır. Yemay nadetan. Yemeç bilecek ki Şeyh'in bazı. Rahimahullah. Hem de şimdi pırsan. Çünkü sual suamut. Eğer sakın kovmasımız geçse. Agar emis injection karo ta ki yegos marun yegos dunyamaz neyarun kyaç emis parsa chuvariya mal kharj gasan mal yodna emis pat chubaz avqat ya ayal bor variya shenetan atanetan non retan isu sor iman emis rozan iman disturb gasan emis kyaç karun je ki mari akiretan mal de bach mehnat de gas kam tu kya sa chuvana Yemiş ayke gibi rayı hemen. Or aksar rayı ay. Behtar koyu injeksiyon yuva karun. Kaya isi şu mal hattı kasan. İçü vakiyen timala parişan karan. Yemiş rişidar, aziz, akarib. Yemiş asan parişan. Vari pat vari hastu arasımız lazım. Yemiş müşkilatımız yuvan. Behtar go. İmanım behtar. Aksar yeter düz rayı. Behtar go. Yi dünyamızı azad karun. Emis ağzı dedi. Hem de şimdi Şeyh'in bazı rahimullah iman pırsan mevintav yeli yi kom asma şu asan iman şu kunu vizyan ıç kualan işe kunu vizyan ah doğran kom as doğran ıç kualan imlek var ne ahanız kualan ki doktor zanan is iman duş ıç kualan iman şu muhtan fizrarı emiz karan ki Anız karan şu. Ne tuha ki haber şu. Belki niye asparan la ilahe illallah. Belki Rabbi kaya yasi zarbar emiz karan. Belki niye asparan bir astagfirullah. Belki niye asparan Allahu akbar. Ya Rabbi kaya yasi tasvip ya subhanallah. Tuha ki haber şu. Agar pur dünya dimo. Dünya lagi emiz badal. Sirbi ak lafız parını khatran. Soru dünya şu kam
ahd lafzız beraber. Hepsinin makan, hepsinin property, tamam cay. Eğer ikis lafzız badal, kâzi hepsinin anjam, eğer üç pütün go, ahd kelime-i tavhid espet, Subhanallah paran paran, Alhamdulillah paran paran, Allahu Akbar paran paran, eğer akko Allahu Akbar korun, patayım patamay, go hepsinin ukva, go abad. Hepsinin anjam go, rich espetin, amel-i suhal espetin. Go akis iman chi bachao khadna agar at pad lai kota koshish lai kota mehnat lagi kota maal lagi aur is aasan is sahal kam khadna agar us anjam galat asper go agar us anjam go galat asper koi mishe avash islam karan kush hamish yudan dali bemar sham suruj ilaaj karan re ilaaj kar یہ کو سٹھیے گا سن بے شروع بیت روپی کارن تھومت یہ بیمار ال گسان شو امی شاد اگر مومن آس یہ امی بیماری بدل سر روپی کائنات بن ہن مغفرت کرا کیا شاد بیماری اندر آسان رب زار پار کرا یہ بیماری چھم سے خطر آسان بعض اوقات باعث نجات کانسو سمجھ فلن جو بیمار امیز کو وریح کال بیمار شو مصیبت اسمان تکلیف فرمان مگر یہ تکلیف تو مصیبت چھ بعض اوقات ام سند خاطر نجات کو سبب بنان یہ سا چھ غفلت اس منز ام شو ربی کائنات ام تکلیف سن غفلت مز کڑان یہ شس مخالفت منز ام شو ربی کائن و مخالفت و منزی مو سر شو مز کڑان ام تکلیف سن قل ھذا وان لقنوا موتاکم بلا الہ الا اللہ یل کان دنیا مز اس نیران امسد تلقین کران کامیک پر لا الہ الا اللہ پر لا الہ الا اللہ اور مجموعی طور لب امس انسان سن انجام گسان کت پیٹھن یہ کی سی دنیا مجھ کران آسان عمومی طور بچی اللہ ماشاء اللہ عمومی طور ام سن انجام گسان کت پیٹھن یہ کی سی دنیا مجھ کران روزان یہ عام لبن آمت یہ علماء کرام لیکھان شخص اکوس ام سن پر لا الہ الا اللہ پر لا یشو ابن قیم رحم اللہ انن پنن کتابن مس شخص ام سن پر سن لا الہ الا اللہ یشو نو اور عشر بے شرین ہے پر لا الہ الا اللہ یشو نو عشر بے شرین لا الہ الا اللہ یشو نو اور عشر بے شرین اور یہ ونان ونان مو امی سن یشونا یورنس پر لا الہ یہ کیا بنا اور عشر بی شرین عشر گو دا شرین گو وہ ہے دہن سے دین وہ دہن سے دین وہ امبر المود ام پچھ معلوم کرنے والی کیا وہ سکران یہ اس نماز دی بنا روز دی دران تمام رجز عمل وہ سی کران مگر آخ عمل غصص بد عمل یہ اس پانون مال دیوان سود اس یہ اس مال دا یہ اس مال دیوان لوگن یہ اس من سود رٹان یہ اس وریس پہ ڈوڑس وریس پہ دیوان کس اے دہن ساس ہن جیو ساس دہن لچن چی دیو لچ گو یہ اس من دیوان سود اس پہ تھی نتیج دراو ہم سن انجام جو گو اچ پہ اچ کچ پہ اس پر دوشن چھم باز ہوگا اگر کان چھنا لیکن وانا دنیا اس مز ہم شاہم آزا لیکن وانا ہم شاہم پر لا الہ الا اللہ یہ کیا اور بنا یہ شور بھدرت بنا یہ لیکن بنا یہ شور تیمہ الفاظ کران انسان تمہا میں کیا بنی ہوئی امیس کہ شو اصلا آدھی بنی ہوئی من لیکن ہوں یہ دائی واری اللہ اپنے تیم یہ منزل بنا چھے لا الہ الا اللہ ام شور وہو کران وہو کران یہ دائی اللہ اپنے تیم دے یہ من من پر لا الہ اپنے بعض اوقات کنشن بھوگوز آسان اس دنیا میں کنسن بھوگوس تھاوان بعض اوقات اگر مرن ویز امس بروکی پکان چھو بروکی چھو پکان مرن ویز ایشا ویز امس کنو وچھان یہ ایک طرف مران مر امس کن چھو وچھان ہا شا وک اللہ چھو امس کنو وچھے نہیں کہ امس بھوگوس امس انت انما الامال بالخواتیم ایت پی مران یہ کران کران مران امس خطر کوتا ہو کرو ربی کائنات اکبر احسان یہ بس نمیز بھوگوز اوس یا آئیو امیز بروح کینی آمیدو یا آئیو اس خبر گیری کرنے خاطرن
اگر اتن یہ أمس أمس خاطر دل صاف کر ہے کہ مو سن دل صاف کر اگر دل صاف کر ہے نتیج کیا نیر ہے انما الاعمال بالخواتيم مگر یہ مول بوگز سی پیٹ اش مران کر پرن أمس دل گون صاف رب سے ضرور دل صاف حاصل یوم لا ينفع مال ولا بنون الا من اتى الله بقلب سلیم سن نجیس مال فائد دنیا اس مال کماوان دنیا اس مجھ محنت کران مشقت کران دوہ رات محنت کران تھکراوان پنن پان روبن فکر بیان یوم لا ينفع مال ولا بنون یم اولاد خاطر کیا چھ کران یہ چھ اپس دوران بعض اوقات چھن دوران ہندی خاطر بعض اوقات یہ چھ درائی تو جنگ تھی کران بعض اوقات ہندی خاطر مگر کیا یم جنسا اولاد جنسا فائدہ یہ مال دیسا فائدہ یوم لا ينفع مال ولا بنون صدق کریو یاد نہ دیس مال فائدہ نہ دینس اولاد فائدہ الا ربن کور بیان یہ مال بنس فائدہ مند بن یہ کر الا من اتى الله بقلب سلیم یس یہ رب قائد برو کن اور دل ہت صاف شفاف دل ہت آ دلس اندر گسن بغض آس آ دلس اندر گسن حسد آس آت اندر سن دل چی بیماری آس الا من اتى الله بقلب سلیم یہ گس صاف شفاف دل آس تیلی کر رب کائنات امس عمل قبول گو امس عمل لقنو موتاکم لا الہ الا اللہ ورم من لا الہ گو مجموعی طور سے خاتم کت پہ یہ کیسا انسان دنیا مز کران بس عمومی طور والے مطلب چیز ونان یہ امام سیب وی رحمہ اللہ یہ اس نحوک امام یہ گرامر بنو عربی گرامر امک امام کی امام سیب وی یعنی لوکن دیتن علم کت پہ پڑھو تھی قرآن کت پہ پڑھو تھی حدیث قواعد دتنک ضابطہ کرنک بیان یعنی موت مرن بروٹ تمس ون پرس لا الہ الا اللہ دوس احباب گس جمع پر لا الہ الا اللہ یہ پران لا الہ الا اللہ مگر سی ونان مے ون تو اس یہ لا چھ لا الہ الا اللہ یوزن لا یوزن چھ انشاء اللہ نافی الجنس کن لا چھ یہ ناہیا چونکہ طالب علم من خبر اک نفی کران بیاک چھ نہی کران انشاء اللہ نفی کران کن چھ لا یہ چھ نہی چھ کلی طور انکار چونکہ امس چھ کانہ حرج مطلب امس گژھ فرق امس ایمانس مگر مسئلہ چھ تو یور کہ وچھو امس شک زندگی اندر یہ لا اشا نافیا کن لا چھ ناہیا یہ بھی سن پر لا الہ الا اللہ یہ پران لا الہ الا اللہ یہ پران مگر سی ون مے ونو لا چھ نافیا کن لا چھ ناہیا لا چھ نافیا کن لا چھ ناہیا گو مجموعی طور سے انسان تو ات پٹھن مران یہ کیسا یہ زندگی مز کران چھ اگر یہ کم بغض آسس چھ بغضس پٹھ مران حسد آسس حسدسی پٹھ مران یا اس بعض اوقات غلط کامل پر ملوث یہ چھ غلط کامل مزے مران گو انما الاعمال بالخواتیم یہ چھ علماء کرام بیان کران ابلیس اوس ام کر شیطان ساس وری سی عبادت ابلیس ان کر شیطان ساس وری سی عبادت ام بدر ون ون ناس چاس سجدہ کرن یوس مقرر یوس یوس جن جنو منز یہ اس عبادت گزار زبردست حتیٰ کہ یہ بنو فرشتہ صفت یہ فرشتن من عبادت کران اوے یل حکم آو نہ دبے کا انسان اگر سجدہ کر حکم آو یہ ملائکن سجدہ کر حکم امس کت اس ون کا انسان ویز کل علی الملائکۃ یسجدوا لآدم اس ون ملائکن یمن فرشتن سجدہ کرو حضرت آدم علیہ الصلوۃ والسلام مگر أمس ابلیسن سب کور جن أم جنن کور أم کور حکم کمن اس کیا یہ تھی اسا من شامل ات حکم اسا یہ شامل ات علماء کرام یہ سا اس شامل کیاز یہ تھی اس بنو فرشت صفت عبادت کران کران فرشت اس نہیں کہ مگر یہ اس یم نصیب وتھان بیان اس لب نہ یہاں یہ مل یہ جن کنی چھ فرشت ات حد اسا اس عبادت کران
Yelipat Soizu hukum how? I'm going to inkar. I'm going to inkar. I'm going to takabur. Was takbar. I'm going to takabur. Bush book. Bush you the rabbit. Ibadah Guzar. Because I'm going to miss. I'm going to miss. Adam. یہ باعث پنس نیس باعث واریا کمزور تو حقیق ہے یوت بوڑ انسان بیس نارس ودا کر آمت سہ کر میچز میچز میچ آب ود کر سجد امس گو تکبر گوس تکبر نتیج کیا درو شیتن ساسن ورس عبادت کرم مگر آخری گر گئیس خراب آخری گر گئیس خراب پہ نمجے محلت وغیرہ مشن اور گھن کی مگر ام سخری گر گئی خراب ام کور اکس حکمس نافرمانی نتیج درو یہ آو شیطان رجیب سن بنا ہوش آمت امس انسانس پز پنس ات عمل سوالس رش کر اکس اکس منٹس رش کر یہ خبر یہ منٹ اس نیران بعض اوقات شونگان یہ امس آسان موبائل اتس کتن یہ ات موبائلس من تم چیز فواہشات وچان پہ یل شونگان ندر کھانا اگر صبحس آئے مور یہ کت مز مود یہ مود من فواہشات مز فواہشات مز یہ بعض اوقات تم اعتبار تم تم نوجوان آز یہ گیمن من پہ لگ گیم یل ترا یہ آ گیم آمت لگ نتیج لگ تم سن بنے پیشن تہ بنے ات حدس تان بنے یہ چشکہ ژاو ووت اخبارس اندر اک دب مالس مان سا موبائل یہ سنو یہ مان سا کس تم موبائل ایپل کس تم موبائل مے گھے آن فلائن موبائل نتیج درو اندی یل مول اونس امس امی گیم ہند یہ چشکہ ام کر کم ام سن پن بکوٹے کنس نبر کن بکوٹ کنان ام پہ پن ات بدل موبائل انان یل موبائل اون نتیج درو بیا گو ام لچ کم کر کن دہ گئی یہ سا مود یہ کت مز مود یہ نوجوان یہ کت پہ مود یہ مودا کن حقس پہ یہ مود گو انم العمال بنیا یا انم العمال بالخواتیم امن ہند دار مدار خاتمس پہ ام کور پن پان ہلاک یہ من خودکشی ام کور خودکشی یہ چھ واریہ تم یمو نوجوانو مالس ماج بدل احسان کرنے بجائے تمن بعض اوقات گھر من سن وس آس پہ کن کیس امس موبائل ان امس پہ بعض اوقات موٹر سائیکل کن گاڑ کن کیاز اگر نیچو سن زیادہ پہن کی یہ واپس وتھان ون اگر امس یوت یوت گوت یہ ات مزن غرق ات موبائلس مزن باغن فواہشات مزن یوت گا اگر مول و بڑ پان ونس نتیج نیر یہ امس قتل کر تم واقعات تہ گئی یہ مالس قتل کر ماجی قتل کر گو انم العمال بالخواتیم امن ہند دار مدار خاتمس پہ وہ ضرورت امس انسانس پانس وچن محاسب کر مچھا بہ سا تم عمل کر تاکہ میون انجام گھس گھن رت انجام ات علماء کرام بیان کران تیل ہسا ضرورت امس مختلف چیزن ہن اگر یسان مے گھے رت خاتمہ گھن اگر یسان مے گھے رب کائنات عمل سوالس پہ موت دن کہ ولا تموتن الا وانتم مسلمون اگر یسان ات پہ عمل کرن تیل امہ خاطر واریہن چیزن ہن ضرورت امس واریہن چیزن ہن ضرورت یہ کر ہیکی امس توفیق کر مل امس ام سن انجام گھ ایمانس پہ ام سن خاتمہ گھ عمل سوالس پہ امہ خاطر واریہ چیز اخ چیز اصدکم اللہ یہ گھن پہ زور اللہ تعالیٰ سن اس یہ عمل کر ات عمل مز گھن پہ زور آسن اس یہ عمل کر یہ پری نماز یہ درِ روز یہ دی زکات یہ کر حج یا انفاق فی سبیل اللہ یا باقی اعمال صالح یمن تمام عملن مز گھن پہ زور
مجبر نہیں مش پے زور کہ شنو نماز پران امس پر نہیں شپے زور کہ چا نماز نو پے زور نماز چھ جماعت نماز پران چھ مسجد مز یوان گھر نماز پران مجبر نہیں شام اس پے شپے زور پن من نماز نو سکن نہ ایشا صادق کی من عمل مز کن نہ ایک بڑ نہیں امس اخر انسان چھ نماز پران مریا پر چھون تو ولان شوارز محاسبہ کرو نماز پران سود کھیوان نماز پران رشوت رٹان نماز پران لوکن بیر کھیوان نماز پران یہ اپوس دنان نماز پران لوکن دھوکہ دیوان نماز پران لوکن خلاف سائش کران نماز پران فتنہ فساد پھیلاوان نماز پران لوکن لکھ دی ونان وہ کری محاسہ پانس یہ من نماز مز پز زور کہ ان سلا تنہا ان الفحشاء والمنکر اگر پز زور آ نماز مز یہ لکھ امس اتی فکر یہ نماز پران یہ رچن یہ افزوئی یہ نماز پران یہ کر سوری معاملات یہ نماز پران یہ رٹن رشوت گو امس محاسب کر پن نماز مز یہ پی زور ان نماز مز کن یہ انجام رتس پہ گھس بدل چیز یہ کر گھس انجام توفیق میلس ام سن مگر گوڈ یل محاسب کر پن عبادت نمازن روزن زکات حج یا باقی اعمال ان کر محاسب کی نماز پڑھن وول سہ ون افزوئی زان اس نماز پہ یہ ون ناپس اس نماز پہ سہ دی بیس دھوکہ اس نماز پہ سہ کر باقی مخالفت چہ کام سہ گھس بدکرین کن سہ گھس سود خری کن سہ گھس شرابس یا منشیات کن سہ کر پنس وقت رش بی روز پانس محاسب کر نماز پھر خبر یہ گیا ربی کاج بار اندر اگر قبول کن نہ کیا کم سی گھس احساس گھس یہ چیزوں سے گھن یہ دنیا مز کر گو اکہ طرف یسان مسا گھ خاطم رود گھن مگر ہت نماز پران یم زن اشرف شریف یہ تس میدان جہادس من زن میدان کارزار من گو یہ پز زور ات میدان کارزار مز کہین اگر یہ پز زور نتیجہ نیر ہے انجام گھس ایمانس پہ ایمانس پہ لہذا ضرورت سے گوڈنک چیز اگر یسان مے گھس ربی کائنات توفیق دن مے گھس انجام گھن کت پہ ایمانس پہ رتن کامین پہ عمل صالحس پہ تیل ضرورت پن عمل محاسب کر روز تھوان یہ وچن یہ غیبت کران کہ مقصد روزن ہند کہ محاسب کرن یہ روز دران یہ اپز ونان یہ چھون تولان کیا یہ روزو تھوا یہ چھون تولنے سے دور یہ روزو یہ تجارت کران اللہ تعالیٰ سی تم سن حکم مش طرف نافرمانی کران گو امس چیز وچن یل یہ محاسب کر تیل پزو یہ گھس ام پہ نن امس یہ کھالہ قصوچی پہ کہوچ کھالہ پن عمل یل کہوچ پہ پن عمل کھال ام پہ وچ بس ان عمل مز پور کن اگر یہ پزور تیل امید امس امس انجام گھس رت انجام امس انجام گھس حسن امس گھس خاطمہ حسن خاطمہ امس خاطمہ بالخیر کی ضرورت تمچ ضرورت امس انسانس خاطمہ بالخیر گھنچ تیل سعادت مند تیل انسان خوش نصیب دنیا زندگی عارضی زندگی یہ مختصر زندگی یہ زندگی مختصر اس پہ تمو ساحرو زن سحر کرن وال یم زن حضرت موسیٰ علیہ الصلوۃ والسلام تم مقابل آیا ان کم یم زن سحرا جادوگر ساحر یم آئے سر یم بڑ بڑ ساحر یل تمو وچ حقیقت کیا
رۄپیہِ کامہِ کوٚر نہٕ تِمن تہِ درگُزر اَمہِ پَتہٕ، کیازِ تِمو ترٛوو، تِمو کوٚر توبہٕ، کوٚرُکھ اَکہِ طرفہٕ فِرعون تِمن دھمکی دِوان، لوک تہِ اَن نا دِ حکُم عرجہِ لوکُم یِن خِلاف، بہٕ ژَٹو تۄہہِ دٔچھِن نٔر تہٕ کھووُر کھۄر، یا دٔچھُن کھۄر تہٕ کھووُر نٔر، تۄہہِ کٔروا مےٚ مُخالفت، تۄہہِ اوٚنوٕ أمِس پٮ۪ٹھ ایٖمان؟ پَتہٕ لٔگۍ یِم وَنٕنۍ سٲنۍ زِندگی چھِ یِم ساے، یِمو ایٖمان اوٚن یِم لٔگۍ وَننہِ یہِ زِندگی چھِ عارضی زِندگی، فقط ایٖمان تہٕ قاد، یہِ ژےٚ خۄش چھُے تہِ کَر، أسۍ ہسا ایٖمان وۄنۍ ترٛاووٕے نہٕ، أسۍ چھِ ایٖمانَس پٮ۪ٹھ مُستحکم، أسۍ چھِ ایٖمانَس پٮ۪ٹھ ڈٔچِتھ. گوٚو ییٚلہِ ایٖمانَس پٮ۪ٹھ اِنسان اوٚتَن تامَتھ کٔژاہ عملہٕ آسَن غلط عملہٕ، اگر اَمہِ پَتہٕ ایٖمان اوٚنُن تہٕ اَمہِ پَتہٕ روٗد ثٲبِت قدم اَتھ ایٖمانَس پٮ۪ٹھ، أمِس چھُ رۄبہِ کایِنات خاتمہٕ بِلخیر بَناوان، رُت خاتمہٕ کَران. گوٚو یہِ کَرِ گۄڈنیُک چیٖز، أمِس کَر گژھِ خاتمہ بِلخیر، أمۍ سُنٛد اَنجام کَر گژھِ رٔتِس پٮ۪ٹھ، ایٖمانَس پٮ۪ٹھ، عملہِ صالحس پٮ۪ٹھ، گۄڈٕ چھُ أمِس محاسبہٕ کَرُن پَنٕنٮ۪ن عملَن، نٮ۪مازَن، روزَن، زکات، اِنفاق فی سبیل اللہ یا باقٕے اعمال یِم أمِس چھِ، یہِ چھا یِمَن منٛز پٔزۍ زیوٗر کِنہٕ. دوٚیِم چیٖز، اگر یَژھان چھُ مےٚ گژھِ خاتمہ بِلخیر گژھُن، یَژھان چھُ مےٚ ہَسا گژھِ حُسنہِ خاتمہ گژھُن، تیٚلہِ چھِ أمِس ضروٗرت تطہیٖر القلوب مِن دَنَس الذُنوٗب، دِل پاک کَرُن تَمام تِمو نِش یِم زَن دِلچہِ بیمٲری چھِ، دِلچو بیمٲریو نِش دِل پاک کَرُن. دِلچہِ چھِ واریاہ بیمٲری، اَکھ گٔے ظٲہری بیمٲری، یِم چھِ أسۍ وٕچھان باضٲبطہٕ جِسمَس کانٛہہ بیمٲری آسان، نہٕ بیٛاکھ گوٚو یِم زَن أنٛدروٗنی بیمٲری چھِ، دِلچہِ بیمٲری، یہِ چھِ أسۍ پوٗشیٖدٕ بیمٲری. یوٚتَن تام یِم پوٗشیٖدٕ بیمٲری صاف کَرِ، یِمَن علاج کَرِ، اَمہِ نِش پاک گژھِ، اَمہِ نِش شِفا یاب گژھِ، نامُمکِن چھُ توٚتَن تام أمۍ سُنٛد اَنجام گژھُن کَتھ پٮ۪ٹھ؟ ایٖمانَس پٮ۪ٹھ، حُسنِ خاتِمَس پٮ۪ٹھ. یِم بیمٲری چھِ، اَکھ چھُ رِیا، عمل کَران دِکھاوا خٲطرٕ، بیٛاکھ اِنسان چھُ حسد کَران، حسد چھِ دِلٕچ بیمٲری، تکبر چھُ دِلٕچ بیمٲری، نِفاق چھِ دِلٕچ بیمٲری، شِرک تہٕ کُفر یہِ چھِ دِلچہِ بیمٲری. یوٚتَن تام یِم چیٖز صاف کَرِ، نَتہٕ چھُ اَکھ اِنسان یہِ چھُ نٮ۪مازٕ پَران، زے چھِ أسۍ نٮ۪ماز پَران، مگر یِمَن نٮ۪مازَن منٛز چھُ مقصد مےٚ گژھِ لُکھ وٕچھِنۍ، لُکَن خۄش کَرنہٕ خٲطرٕ، لوٗکھ گٔژھۍ بَڑٕ خۄش گژھٕنۍ، لُکھ گٔژھۍ وَنٕنۍ یہِ چھُ نٮ۪ماز گُزار، یہِ چھُ زیچھِ نٮ۪ماز پَران، لُکھ گژھِ یہِ چھُ شب بیدٲری تہِ کَران. اگر یہِ مقصد آسٮ۪س، یہِ چھُ رِیا. بوٗز وارٕ وارٕ چھُ حدیٖث وارٕ تِمَن چھِ تِمَن شخصَن مُتعلِق، یِم ترٛےٚ شخص گۄڈنٮ۪تھٕے اَننہٕ یِن، اور تِہِنٛدی سۭتۍ یی جہنم تاونہٕ، تِہِنٛدی سۭتۍ یی جہنم تاونہٕ. انداز کٔرِو یہِ کوٗتاہ بوٚڑ گۄناہ، عظیٖم گۄناہ چھُ، لۄکُٹ ظٲہری طور چھُ لۄکُٹ گۄناہ، ظٲہری طور چھُ یہِ لۄکُٹ، مگر رۄبی کالہٕ کوٗتاہ عظیٖم چھُ یِہِنٛدی سۭتۍ یی جہنم تاونہٕ. یِم آسہٕ اَکھ آسہِ اَتھ منٛز قاری قُرآن، بیٛاکھ آسہِ مالدار، بیٛاکھ آسہِ صحت منٛد اِنسان یُس زَن مٲدانہِ کارزارَس منٛز مُقابل کوٚر. یِم ٲسۍ آسان عملہٕ آسٕنۍ کیٚنٛہہ. أمِس قاری قُرآنَس کٔژ عملہٕ آسَن؟ یہِ اوس نہ نٮ۪مازٕے پَران، یہِ اوس نٮ۪ماز تہِ پَران، یہِ اوس روزٕ دَران، یہِ اوس تَمام بَجہِ بَجہِ عملہٕ کَران. قاری قُرآن اَمہِ موٗجوٗب أمِس آسہِ أکِس حرفَس یَس رۄبی کایِنات دَہَن دَہَن نیکی، دَہ دَہ نیکی کَرٮ۪س عطا کَرٮ۪س، یہِ اوس بعض اوقات دۄہَس منٛز زٕ سِپارٕ پَران، ترٛےٚ سِپارٕ پَران، یہِ اوس لوٗکَن تہِ پَرناوان، کٲنٛسہِ لوٗکَن پَرنایہِ، أمِس کوٗتاہ ثواب آسہِ، سٲنِس کوٗتاہ سۄرکہِ جاریہ بَنان. أمِس چھُ اَکھ اَکھ اِنسان أکِس أکِس اِنسانَس پَران پَرناوان، یوٚتَن تام یہِ زِندٕ چھُ یا یِمَن باقٕیَن پَرنایہِ ثواب کٔمِس چھُ گۄڈنٮ۪تھ؟ ثواب چھُ گۄڈٕ أمِس یُس زَن اِبتِداد آغاز کَرِ، پَتہٕ یی تُہٕنٛدِ ذٔریعہٕ ییٚتٮ۪ن سۄ ہِدایت واتہِ تۄہہِ تہِ تیوٗت تہِ ثواب، مگر یہِ شیٖن سِلسِلہٕ روزان کٔمِس تانۍ جٲری یُس زَن گۄڈنیُک چھُ آسان. یِتھ پٲٹھۍ دُنیاہَس منٛز ییٖتۍ قتل گژھن تِمن تہِ عذاب، مگر اَمیُک سارنٕے ہُنٛد عذاب کٔمِس؟
یُس زَن اَمیُک اِبداد بانی بَنیو ییٚمۍ تۄہہِ اِبداد آغاز کوٚر، سُہ کُس اوس؟ حابیٖل. حابیٖل کِنہٕ قابیٖل اوس؟ قابیٖل، یہِ اوس قابیٖل. گوٚو قابیٖلَن کوٚر گۄڈنیُک قتٕل، نٔتیٖجہِ نیرِ أمِس دُنیاہَس ییٖتۍ قتٕل گژھن، حدیٖث وارن آو أمِس چھُ تَمیُک سزا واتان. یِتھٕے پٲٹھۍ دُنیا اگر کانٛہہ بِدعت کَرِ شروٗع، یُس تہِ بِدعت کَرِ کانٛہہ شروٗع، یِم تہِ اَتھ پٮ۪ٹھ روزَن عمل کَران دُنیاہَس منٛز، ییٖتۍ اَتھ پٮ۪ٹھ عمل کَرَن، نٔتیٖجہِ کیٛاہ نیرِ؟ نٔتیٖجہِ نیرِ یِم أمِس چھُ بِدعت کَرَن اِبتِداد آغاز کَرَن وٲلِس، تِمَن سارنٕے ہِنٛدۍ گۄناہ اوزار، ییٖتیٛاہ تِمَن گۄناہ آسَن تِمَن تہِ پَنُن سزا، مگر یِمَن گژھِ تیوٗت سزا اَمہِ کھۄتہٕ زیادٕ دۄگنَے دۄگنَے. یِتھ پٲٹھۍ چھِ جہنمَس منٛز آسان دۄشوَے آسان جہنمَس منٛز، یِم زَن جہنمی آسان. رۄبنا اِنا اتانا سعادتنا وکبراءنا فاضلونا سبیلا، اے سانہِ مولا اَسہِ کٔرٕے اِطاعت، اَسہِ کٔرٕے فرمان بردٲری، اَسہِ کٔرٕے تقلیٖد. کَمَن ہٕنٛز؟ پَنٕنٮ۪ن زِٹھٮ۪ن ہٕنٛز، زِٹھٮ۪ن ہٕنٛز، پَنٕنٮ۪ن سردارَن ہٕنٛز. فاضلونا سبیلا، یِم ہَسا جہنم سٕنٛز وَنان، یِم ہَسا کٔرۍ أسۍ گُمراہ، یِمو ڈٲلۍ أسۍ وَتہِ. فاتِم دیفٲنی مِن العذاب، یِمَن کَرو ہُرٲے ہُرٲے عذاب، ہُرٲے ہُرٲے کَرُکھ عذاب. روفَے گٔژھ یِمَن ہُرٲے ہُرٲے کَرنو عذاب. گوٚو یِہُنٛد عذاب یوٗتاہ یِمَن عذاب، ہُمَن چھُ تَمہِ کھۄتہٕ دۄگَن عذاب. اگر یِمو آسَن دَہ نَفر گُمراہ کٔرمٕتۍ، پَتہٕ دَہ ییٖتیٛاہ گُمراہ گژھن، اور عذاب روزِ اَمیُک اَکھ اَکھ حِصہٕ روزِ واتان تٔمِس یُس زَن اِبداد آغاز چھُ کَران. تَمہِ پَتہٕ تِم یِم زَن أمِس پَتہٕ پَکَن، دوٚیِم تھٲے پَتہٕ چین پَکان. یِتھ پٲٹھۍ أمِس یِوان چھُ بعض اوقات کاربٲری حالات وٕچھمُت ییٚتہِ، یِم زَن سِکیٖم نَیہِ نَیہِ کھُلان چھِ، تِمَن چھِ یِم دِوان بعض اوقات، پَتہٕ چھُنہٕ مےٚ چھُنہٕ تور وٕچھان صحیح چھا کِنہٕ غلط چھُ، مگر یِمَن چھِ اَتھ چین یُس بَناوان چھُ، یہِ چھُ سِلسِلہٕ وایِز پَکان، اور اَمہِ پَتہٕ چھُ یِمَن تَمہِ اعتبار معاوضہٕ مِلان. یُس شروٗع کَران چھُ أمِس چھِ مِلان زیادَے پَہَن، أمِس چھِ 10 پویِنٛٹ کھَسان، 20 پویِنٛٹ کھَسان، 30 پویِنٛٹ کھَسان، گوٚو أمِس چھِ 10 کھَسان، بیٚیہِ چھِ 5 کھَسان. اَمہِ اعتبار چھِ پٮ۪ٹھ یِمَن مُنافع مِلان چھُ. یِتھَے پٲٹھۍ چھُ ہُمَن تہِ رۄبیہِ کاینات عذاب کَران یا تِمَن فٲیدٕ دِوان. اگر کانٛہہ رُتیُک سبب بَنہِ، اگر کانٛہہ اِنسان وٕچھ قرآن پَرناوَن وول آسہِ، أمۍ سُنٛد ثواب، أمِس کوٗتاہ ثواب چھُ، پَنُن ثواب تہِ، ییٖتٮ۪ن یہِ پَرنایہِ تیوٗت ثواب تہِ، تِمَن یِم تِمَن پَرناوَن تِہُنٛد ثواب تہِ. مگر أمۍ سٕے یہِ وَننہٕ گۄڈنیُک یُس زَن شخص یی ترٛاونہٕ اَتھ جہنمَس، یہِ کُس آسہِ؟ یہِ کَرِ یہِ قرآن. أمِس اوس نہٕ تَمام عملَن منٛز رِیا، رِیا چھِ وَنان دِکھاوا لُکَن ہاونہٕ خٲطرٕ. ییٚلہِ رۄبیہِ کاینات پِرٛژھٮ۪س، وَن کیٛاہ کوٚر تَتھ ژےٚ؟ مےٚ قرآن کوٚرمَے عطا، قرآنُک علم کوٚرمَے عطا، وَن ژٕ کیٛاہ کوٚر تَتھ؟ یہِ وَنہِ اَے میٛانہِ مولا، بروسَے چانہِ رضا خٲطرٕ چانہِ بَندٕ ہیٚچھناوان. رو فرمَس کَزَب، ژٕ چھُکھ اَپُز وَنان، ژٕ حظ چھُکھ اَپُز وَنان، یہِ مہ چھُ سَہل. اللہ تعالیٰ کٲنٛسہِ فرمایہِ ژٕ چھُکھ اَپُز وَنان، کَزَب چھُکھ اَپُز وَنان، ژےٚ سا کوٚرُتھ نہٕ میٛانہِ خٲطرٕ، ژےٚ کوٚرُتھ یہِ صرف اَمی غرضہٕ تاکہِ میٛٲنۍ گژھِ شہرت گژھٕنۍ، پنٛنہِ شہرتہٕ خٲطرٕ. ژےٚ ہسا کوٚرُتھ دُنیاہَس اَندَر کوٚرُتھ پرچار اَمہِ قرآنہِ مجیٖدُک، مگر کَمہِ غرضہٕ؟ تاکہِ چٲنۍ گٔژھ شہرت گژھٕنۍ، ژٕ گوٚژھ دُنیاہَس اَندَر مشہوٗر معروٗف گژھُن. ژےٚ ہسا اوس دِلَس منٛز یِہوٚے چیٖز، گوٚو دِلَس منٛز دِلٕچ بٮ۪مٲری، أمِس ٲس دِلٕچ بٮ۪مٲری. اگر أمِس آسہِ ہے خلوٗص، أمِس آو سۭتۍ تھٲیزِ خُل اِخلاص ٲسۍ تھاوان، سُہ ٲسۍ خلوٗص نیت سان کانٛہہ کٲم کَران، رۄبیہِ کار کَرِ أمِس زیادَے شہرت، ہُہ موٗد، مگر أمۍ سٕنٛز شہرت گٔے رَژھِ کَچھِ گٔے، مگر اَمہِ پَتہٕ چھُ أمۍ سُنٛد ناوٕے مۄکلان. مگر بیٛاکھ اِنسان یُس زَن اللہ تعالیٰ رضا خٲطرٕ کَران چھُ، وٕچھو رۄبیہِ کاینات أمۍ سُنٛد ناو قیامت سان تھاوان. اگر تُہۍ وٕچھِو محدثیٖن ہٕنٛدۍ ناو کوٚتَن تانۍ چھِ، فِلحال گٔے 1400 ؤری وٕچھان اَسہِ، 1400 ؤرۍ یَن روٗدۍ تِم، یُس تہِ یِمو آسان آو، سُہ یِہُنٛد ناو یِتھُے ناو بوزان چھُ تِمَن چھُ دُعا کَران، رحیٖم حم اللہ چھِ وَنان، اِمام بُخاری رحمت اللہ علیہ، اِمام مُسلم رحمت اللہ علیہ، اِمام نَسایی رحمت اللہ، چھِ سٲری پَران، گوٚو یِمَن دُعا کَران. یہِ کیٛاہ وجہ اوس؟ وجہ اوس یِمَن اوس اِخلاص، یِمو کٔر عمل اِخلاص کِس بُنیادَس پٮ۪ٹھ، یِمو کَرِ کامہِ اِخلاص کِس بُنیادَس پٮ۪ٹھ، یِمو ہیٚچھنٲو یہِ اُمت اِخلاص کِس بُنیادَس پٮ۪ٹھ، نٔتیٖجہِ درٛاو رۄبیہِ کانٛہہ تھٲو أمۍ سٕنٛز شہرت کایہِ.
یمن سارنی محدثن شہرت قائم، یمن فقہائی کرامن تھون شہرت قائم، علمائی کرامن شہرت تھون قائم، کیاز تمن اس اخلاص گو یس امس اخلاص آسان ام سن شہرت روز قیامت تان، یمس یہ ریا ام سن شہرت روز مگر کس کالس وقتی طور، وقتی طور بیاہ انسان آس ام جہاد کورمت مگر جہاد مجھے امس مقصد یل پہ ون سا مے کور صحت و عافیت عطا کیا کور تک یہ کیا ون یہ ہے میان مولا مے دے چانہ وتہ اندر پن خون قطر مے کر چانہ وتہ اندر پن خون قطر دی فدا رو فروش اپوز ونان چنہ کور میان خاطر چہ کمی خاطر کورت تاکہ لوگ ون دنیا اندر کیا بہادر کیا شجاع کیا مقابل کرن وول چاہ امی غرض پتہ روز شہرت مگر سو گئی وقتی طور مکل پتہ سہ ہسا کور شہرت شہرت تہ گئی مگر یہ پوشید عمل سو گئی دلچ عمل اللہ کیا حدیث مبارک کیا انما الاعمال بالنیات بل علماء کرام بیان کران آت نیتس دخل بعض اوقات کن عمل 70% کس فیصد 70% بعض اوقات ہت ہتوئے فیصد اگر انسان عمل کران عمل کر امس نیت یل ٹھیک آس امس ات اجر ملان چھ ملان اجر ہر ہر روب اجر مگر اگر نیت آس درست اگر ات اندر ریا اس یہ مالدار آس مال خرچ کران ات اندر آس ون یہ مقصد لوگ گھن کیا سخاوت وول کیا دن وول روفا امس پر نیو ترون جہنمس امس آس نماز روز زکات باقی باقی عمل بے شمار عمل آس مگر امہ باوجود یہ تراؤن کت جہنمس کیا اس اخلاص اوش رب کائنات سورہ غاشس اندر فرمومت حل اتاک حدیث وجوہ یومئذ عاملۃ تصلی نارا رو فرماوان سو وقت کریو یاد سو دوہ کریو یاد یمہ دوہ بوتھ آسن وکراؤن آمت گردن آسن بون گمس یہ سہل چیز غشی آس تاری گمس حل اتاک حدیث الغاشیہ وجوہ یومئذ خاشعہ بوتھ آسن خوف زدہ گمت ماسن بون گمت مگر یہ آسن معمولی انسان یم کم آسن عاملۃ عمل وال عمل وال عمل تہ کچھ آسنک ناصبہ یم آس تھوکرومت پن پان عمل کر کر تھوکرومت آس پن دہس تہ عمل راتس تہ عمل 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 یمس عمل یہ آسن یمس رو فرمایو عاملۃ عمل وال ناصبہ تم آس تھوکرومت پن پان عمل کر کر یم گھن جنتس کن گھن جہنمس جنتس مگر رب کیا فرما یہ ونان جنتس گھن مگر رب کیا فرما تسلا نارن بہ سا واتن دزونس نارس مز بہ واتن دزونس نارس مز یہ گھا گھن جہنمس کی گھن جنتس گھن ظاہری طور اس وچان عمل کران دہس راتس عمل کران دہس رات انفاق فی سبیل اللہ کران دہس راتس لوکن قرآن پران تو پرنا دہس راتس لوکن خدمت کران لوکن احسان کران یہ نماز تہ پران روز تہ دران حج تہ زکات تہ تمام عمل امس موجود مگر رو فرما تسلا نارن بہ واتن دزونس نارس مز بیجی رو فرما کل حل نبی حکم بلا سرین اعمالا فرمائیو یا رسول اللہ صلی اللہ علیہ وسلم کیا بہ ون تہ تمس نس حال یہ زن قیامت کے دو بڑس نقصان مز آسارس مز آس گڑ بوزو بان تم اللہ اکبر Thank you.
لا إله إلا الله ما شاء الله اللهم بارك على محمد كما باركت على إبراهيم بسم الله الرحمن الرحيم وروش بيجاي فرماوان قول هل نلبي وكم بالأخسرين أعمالا فرمائے خود یا رسول اللہ صلی اللہ علیہ وسلم کیا تو ایوان ہو نہ بتیمن لوکن حال یم قیامت کی دو آسن بڑس نقصانس مز بڑس خسارس مز تون حال دنیا سے مز بیان کرنے وان الذین ضل سعیهم فی الحیات الدنیا تم آسن دنیا سے واریہ تقدو کرمز واریہ محنت کرمز واریہ عمل کرمز مگر رو فرمان ان سارے عمل ان رائیگان قرار دن اللہ جن دل سعیهم فی الحیات الدنیا تین سارے عمل ان بیکار قرار دن وهم يحسبون انهم يحسنون صنعا يمروس پن جاي خيال اشرس عمل كران يمروس پن جاي خيال اش بج بج عمل كران اشرس عمل كران اش قران پران اش روزے داران اش نماز پران مر يون حال روفن نماز لس ين عمل اش تراو ميزان اس پٹ کند اس پٹ عمل ين تراون فلا نقيم لهم يوم القيامه وزنا یمن عمل آسن قیامت کی دو کہن جی کان وزن یم آسن بلا وزن بغیر وزن عمل آسن وزن یم آسن بیکار قرار دن آمت بے وزن ان قرار دن عمل یمن کیا مسئلہ کیا آس وجہ کیا آسن وجہ آسن دویو چیز آس اکھ چیز یا تو آس یمن اخلاص کین یمن آس ریا علماء کرام لیکن یا تو آس یمن ریا لوکن یم عمل کران لوکن ہاؤن خاطر لوکن ہاؤن خاطر عمل کران یہ شیخ نذیر حسن دہلوی رحمۃ اللہ علیہ یم پن فتاون مز لیکن اگر سے کان انسان گری درو ام پتہ وت پکان یہ ٹوب دیوان یہ ٹوب ہن عادی مگر ٹوب کم یوز دیوان تاکہ لوگ گھس وچن یہ درو کت نماز پڑھنے خاطر دلس من اگر ٹوب دیا کھانا بہتر افضل ٹوب دن افضل چونکہ یہ درو گھر مگر نیتس من کیا یہ وت پکان درو ٹوب تہ درو مقصد امس دلس من کہ لوگ گھس وچن یہ درو نماز پڑھنے خاطر امس کور ریا ام کور یہ آو ریاس مز لیکن
گوٚو تسلا نارن. کیازِ أمۍ کٔر نہٕ عمل رۄبہٕ سٕنٛدِ رضا خٲطرٕ, أمۍ کَمہِ خٲطرٕ کٔر عمل؟ أمۍ کٔر لوٗکن ہاونہٕ خٲطرٕ یہِ عمل. أمۍ کٔر یہِ شہرتہٕ خٲطرٕ, وٕچھو نٮ۪ماز پَرن وول چھُ. اَگر یہِ آسہِ ہا آدِ ٹوٗبۍ آسٮ۪س دِتھ, کانٛہہ حرٕج چھُنہٕ. یا اَگر یِم ٹوٗبۍ دِژے تہِ وَتہِ پَکان, مگر نِیت آسٮ۪س صاف دِلَس نٮ۪ماز پَرنہٕ خٲطرٕ, مگر أمِس کیٛاہ اوس نِیتَس منٛز؟ لوٗکَن ہاونہٕ خٲطرٕ. یا گَرِ چھُ بعض اوقات نٮ۪ماز ژھۄچہِ پَران, ییٚلہِ پَتہٕ مَزٕ منٛز واتان اَتہِ چھُ زیچھِ پَران. اَمہِ عملہِ ہُنٛد چھُنہٕ کٕہٕنۍ تہِ کانٛہہ اعتبار. راتَس چھُ یہِ عمل کَران تہجُد پَران, صُبحَس چھُ لوٗکَن یہِ تھٮ۪کان بہٕ اوسُس راتھ تہجُد پَران. تُہۍ وٕچھِو صحابہ کِرامُن حال رضی اللہ اجمعین, دُہاے چھُ تارُک ؤژھ پٮ۪وان پھُٹان, أتھۍ اَندَر چھُ پِرٛژھان اَکھ صحابی بیٚیِس صحابِس, ژےٚ مہٕ چھُ راتھ کیُتھ پیوٚو تارُک, راتھ پیوٚو تارُک پھُٹ, چھُنہٕ بہٕ آز اوقات تارُک منٛز نیران کانٛہہ چیٖز. سۭتی چھُ وَنان, وٕچھِتھ أمِس گوٚژھ نہٕ رِیا گژھُن. سۭتی یہِ وَنان, بہٕ نَسا اوسُس نہٕ تہجُد پَران, نہ اوسُس بہٕ نٮ۪مازٕے پَران, نہ اوسُس بہٕ کُنہِ عبادتَس منٛز, بہٕ ہَسا اوسُس دَگہِ منٛز. مےٚ اوس جانوَرَن کٔمۍ تانۍ ٹۄپھ دِژمٕژ, جانوَرَن کٔمۍ تانۍ دِژ مےٚ ٹۄپھ, ییٚمہِ سبہٕ مےٚ ٲس دَگ, بہٕ ہیوٚکُس نہٕ شۄنٛگِتھ. گوٚو ییٚلہِ أمِس خیال گژھِ ہے شاید أمۍ ووٚن بہٕ اوسُس راتَس بِہِتھ, یہِ ما اوس تہجُدسٕے منٛز. اَتھ حَدَس تام اوس احتِیاط, ییٚلہِ أمۍ سٕنٛز زبٲنۍ منٛز نیرِ ہے بہٕ اوسُس تہجُد پَران. گوٚو اَگر نیتَس منٛز یِتُے یوت آسٮ۪س کٲنٛسہِ وَنہِ بہٕ اوسُس آز تہجُد پَران, اَمہِ کَمہِ موٗجوٗب تۄہہِ کیٛاہ گوٚژھ وَنُن وٕچھ تہجُد گُزار چھُ. اَگر وَنٮ۪س یہِ بازر کانٛہہ حرٕج چھُنہٕ, مگر اَگر نیتَس منٛز یہِ آسہِ یہِ گوٚژھ أمِس نَنُن بہٕ چھُس تہجُد گُزار, اَگر یِتُے یوت آسہِ تسلا نارَن, کیٛازِ أمِس چھُ رِیا اَتھ عملہِ منٛز. أکِس عملہِ منٛز رِیا, یہِ چھُ أمِس واتناوان جہنمَس تانۍ. گوٚو یہِ چھُس رِیا. دوٚیِم چیٖز, اگر اِخلاص آسہِ, یہِ چھُ عمل دِوان انجام محض برایہِ رضایہِ حضرتِ اللہ جل شانو, عمل دِتُن انجام, مگر یہِ عمل چھَنہٕ سۄنتہٕ مُطابِق. اگر نہٕ یہِ عمل آسہِ سۄنتہٕ مُطابِق, یہِ چھُ نٮ۪بر قرآنٕے پَران. أمِس آو وَنہٕ قرآن آس گَرَن منٛز پَران, لا تجعلوا بيوتكم قبورا, مہ بَنٲیِو پَنُن گَرٕ, مہ بَنٲیِو قبرِستان. اَتہِ ٲسۍ زیو سورہ بقرہ پَران, باقٕے سورٕ پَران. اگر أمۍ لوگمو قبرِستان, گوٚو اَتہِ چھُ حدیث مبارکہِ منٛز ثٲبِت سَپدان, اِن سا تُہۍ ٲسِو قبرِستانَس پٮ۪ٹھ قرآن پَران, کیٛازِ گَرٕ بَنٲیِو قبرِستان, گوٚو اَتہِ آیہِ پابنٛدی, اِن سا قبرِستانَس پٮ۪ٹھ ٲسِو. وَنٛزٕ لاگہِ کانٛہہ قرآن پَرُن کَتہِ؟ قبرِستانَس پٮ۪ٹھ. أمِس مِلیٛا ثواب کِنہٕ نہٕ؟ أمِس چھُ اُلٹہٕ عذاب, کہِ أمۍ کٔر مُخالفت, أمۍ کٔر مُخالفت. کانٛہہ کَرِ سٔجدَس منٛز پَرِ قرآن, رُکوَس منٛز پَرِ قرآن, یہِ چھُ قرآن دَپہِ أمِس مِلے أکِس أکِس حرفَس مِلَن دَہ دَہ نیکی, الف لام میٖم پَرنَس مِلَن تٕرٛہ نیکی, مگر أمِس مِلیٛا ثوابت؟ کیٛازِ مِلیٛس نہٕ ثواب؟ أمۍ کٔر مُخالفت, أمۍ کٔر مُخالفت. لِہٰذا اگر یہِ سنتَس مُخالفت آسہِ, نٔتیٖجہِ نیرِ أمِس تہِ أمۍ سٕنٛدِ عملَن ہُنٛد چھُنہٕ کٕہٕنۍ تہِ کانٛہہ اعتبار, اگر نہٕ یہِ آسہِ سنتہٕ مُطابِق. گوٚو اَوَے چھُ عمل قبوٗل گژھنہٕ خٲطرٕ چھِ زٕ چیٖز اَہم چیٖز. اَکھ گوٚو اِخلاص, یۄس تہِ یہِ عمل کَرِ یہِ گژھِ محض برایہِ رضایہِ حضرتِ اللہ جل شانو, رۄبہِ کاینات خوشنوٗری حٲصِل کَرنہٕ خٲطرٕ, تٔمۍ سُنٛد رضا رۄبہِ حٲصِل کَرنہٕ خٲطرٕ گژھِ یہِ عمل آسُن. دوٚیِم چیٖز, یۄس تہِ یہِ عمل کَرِ یہِ گژھِ سنتو مُطابِق آسُن, سنتہٕ مُطابِق آسٕنۍ. گوٚو اگر یہِ سنتو نٮ۪بر عمل ٲس, کیٛازِ وَما آتاکُم رسول فخذوا وَما نهاکُم عنہ فانتهوا, یا لقد کان لکم فی رسول اللہ اسوۃ حسنہ, اَسہِ آو سُہ حسن بہتریٖن نموٗن دِنہٕ. اَمہِ نموٗن نٮ۪بر اگر درٛاو, کۭژاہ بَجہِ بَجہِ عملہٕ ٲسۍتَن, کۭتیٛاہ سجٲوِتھ ٲسۍ نہٕ عملہٕ, اگر قیامتُک دۄہ آسہِ أمِس پَنٕنۍ رۄبہِ کاینات فرماوٮ۪س مےٚ چھُے اَکوے نموٗن دیُتمُت. ییٚتہِ چھُنہٕ کانٛہہ مکانہٕ بَناوان, اگر اَتھ مکانَس منٛز کٲریٖگرَس غلطی گژھان چھِ, کٲرۍگر کیٛاہ چھُ دَپان؟ ہے نَسا ژےٚ کوٚرُتھ میون مِٹیٖریَل ضایہِ. پَتہٕ چھُ بعض اوقات مُقدِمہٕ دٲیِر گژھان, جَج چھُ فٲصلہٕ دِوان کٔمۍ سٕنٛدِ حقَس منٛز, صاحبِ مکان سٕنٛدِ حقَس منٛز, نہ کہِ أمِس کٲرۍگر سٕنٛدِ حقَس منٛز. کٲرۍگرَن چھِ آسان کٲرۍگٔری کٔرمٕژ واریاہ زَبردست, أمِس چھِ آسان دۄہَس راتَس محنت کٔرمٕژ اَتھ مکانَس پٮ۪ٹھ, دُکانَس پٮ۪ٹھ, کارخانَس پٮ۪ٹھ, مگر اگر ذرا برابر اَتھ اَندَر چھَس تبدیٖلی یِوان, نَقشہِ نٮ۪بر چھُ یہِ پَتہٕ بَناوان, أمِس چھِ نَقشہِ, أمِس چھِ أمۍ سٕنٛز کٲم چھِ رَد کَرنہٕ یِوان. جایہِ چھُ دَپان نَسا أمِس أمِس پَزِ اَمہِ مِٹیٖریَلُک قۭمَتھ أمِس اَدا کَرُن یُس مِٹیٖریَل أمِس ضایہِ کوٚر. ییٚلہِ رۄبہِ کاینات برونٛہہ کَنہِ عملہٕ یِن ترٛاونہٕ,
اگر تم عمل آسن امو سنتو نیبر امی اسو حسنہ نیبر رو فرم مے چھن تسلیم مے چھو تو اکو نمون دمت سو گو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم و لقد کان لکم فی رسول اللہ اسوۃ حسنہ اسو حسنہ ہذا ضرورت چھ انجام رت بناون خاطرن امن انجام گژھ گژھن حسن انجام ایمان اس پیٹھ عمل صالح اس پیٹھ دل پاک کرن کم نشن دل چو بیماریو نش واتن ریا امہ پتہ حسد بغض یا تکبر یا نفاق یا باقی چیز یا بیت کم چیز تم یم امس میل حسن توفیق امس میل حسن خاتم توفیق تم تی کرو بیان ان شاء اللہ بیس کن درس اندر اللہ تعالیٰ منگو اللہ تعالیٰ بوز توفیق رت کر توفیق پروردگار سان غم کاس سانی پریشانی کاس سانی بیماری کاس پروردگار منگان چی ظلم کر دور پروردگار ظالم تی کرن دور پروردگار مسلمان کرو کامیاب مسلمان کر کامیابی عطا کامرانی عطا پروردگار سون انجام پر ایمانس بیٹھن حسن خاتمس بیٹھن پروردگار منگان چی ان سون کر جان پتہ لگ با ایمان اقول قولی هذا استغفر اللہ لی ولکم ولسائر المسلمین من کل ذنب فاستغفروه انه هو الغفور الرحیم پگہ اس اجتماع ان شاء اللہ یاس خان مسجد عیدگاہ خان مسجد عیدگاہ ان شاء اللہ اور گھس واتن تب شام پہ خوفن سان ان شاء اللہ تب آن منظور احمد گورکھ صاحب تن تک ان شاء اللہ شکران یا ربی شکران قلبي شكرا وقت دربي شكرا.